لفظ۔ کیٛاہ؟ لفظ۔ أسۍ چھِ علمِ نحوس شروٗعات کران۔ سُہ علمِ نحو کتھ چھِ ونان؟ علم نحو چھِ ونان تتھ علمس یُس اَسہِ دۄن کلماتن ہُنٛد پانہٕ ؤنۍ ربط ہیٚچھنایہِ۔ یعنی زٕ کلمہٕ کِتھ پٲٹھۍ جوڑہوکھ أسۍ پانہٕ ؤنۍ۔ سمجھ آوا؟ زٕ کلمہٕ کِتھ پٲٹھۍ جوڑہوکھ أسۍ پانہٕ ؤنۍ۔ بیٚیہِ کُس اعراب ترٛاوو تِمن؟ زبر، زیر یا پیش؟ آوا سمجھ؟ اہن حظ۔ اچھا۔ گۄڈٕنِچ کتھ، اَسہِ کٔر شروٗعات لفظہٕ پٮ۪ٹھ۔ کتہِ پٮ۪ٹھ؟ لفظہٕ پٮ۪ٹھ۔ اَتھ لفظس چھِ زٕ قٕسم۔ لفظ کتھ چھِ ونان أسۍ؟ دَپان جو بھی آدمی کے منہ سے نکلے، جو بھی آدمی کے منہ سے نکلے۔ اتھ کیٛاہ چھِ ونان؟ لفظ۔ لفظ۔ اتھ لفظس کٔژ قٕسم چھِ؟ زٕ قٕسم۔ زٕ۔ لفظ موضوع، لفظ محل۔ لفظ موضوع۔ موضوع۔ لفظ موضوع۔ موضوع۔ لفظ محل۔ لفظ موضوع کتھ چھِ أسۍ ونان؟ لفظ موضوع چھِ أسۍ ونان معنی دار لفظ۔ معنی دار لفظ۔ شاباش، کتھ؟ معنی دار لفظ۔ معنی دار لفظ۔ لفظ۔ اتھ چھِ ونان لفظ موضوع۔ موضوع۔ اتھ چھِ ونان لفظ موضوع۔ یتھ معنی دار لفظس اتھ کرو أسۍ زٕ قٕسم۔ کٔژ قٕسم؟ زٕ۔ زٕ قٕسم۔ ییٚلہِ ژٕ کتھ کرکھ، ییٚلہِ سۄ معنی دار آسہِ، یا آسہِ سۄ اکٕے۔ شاباش، یا آسہِ سۄ اکٕے۔ یا آسن واریاہ۔ واریاہ۔ اگر اکٕے ٲس، اتھ چھِ ونان مفرد۔ مفرد۔ اگر واریاہ آسہِ، تیٚلہِ چھُ اگر واریاہ آسہِ، اتھ چھِ ونان مرکب۔ مرکب۔ اکیلا لفظ، یتھ لیکھو ییٚتھس أسۍ اکیلا لفظ۔ اکیلا لفظ۔ لفظ۔ یتھ لیکھو ییٚتھس دو یا دو سے زیادہ۔ دو سے زیادہ۔ دو یا دو سے زیادہ۔ زیادہ۔ آیہِ کتھ سمجھ؟ اہن حظ۔ اچھا۔ وۄنۍ یُس یہِ مفرد چھُ، اتھ چھُ اکے لفظ، ہاں؟ اہن حظ۔ اتھ چھُ اَسہِ دوٚیِم ناو تھوٚومُت گوٚبُر شاباش کلمہٕ۔ کلمہٕ۔ نحو کہِ حساب۔ کیٛاہ چھُ دوٚیِم ناو؟ کلمہٕ۔ شاباش۔ کیٛاہ چھُ دوٚیِم ناو؟ کلمہٕ۔ اتھ کلمس چھِ بذاتِ خود ترٛےٚ قٕسم۔ کٔژ قٕسم؟ ترٛےٚ۔ اکھ گوٚو اسم، اسم۔ فعل۔ بیٚیہِ گوٚو فعل، بیٚیہِ گوٚو حرف۔ حرف۔ اسم، فعل تہٕ حرف۔ اسم کتھ چھِ أسۍ ونان؟ یُس اپنا معنی خود بتائے۔ اپنا معنی خود بتائے۔ خود بتائے۔ زمانوں میں سے کوئی زمانہ موجود نہ ہو۔ موجود نہ ہو۔ زمانوں میں سے کوئی زمانہ موجود نہ ہو۔ کوئی زمانہ موجود نہ ہو۔ موجود نہ ہو۔ جیسے فرس، رجل وغیرہ وغیرہ۔ آوا کتھ سمجھ؟ اہن حظ۔ اسم کتھ ونان؟ سُہ کلمہٕ، ایسا کلمہ۔ جو اپنا یہِ چھُنا کلمہٕ منٛزٕے اہن حظ، کلمہٕ چھُ قسم۔ سُہ کلمہٕ یُس پنُن معنی پانے ونہِ، زمانہٕ منٛز آسہِ نہٕ کانٛہہ زمانہٕ موجود کینٛہہ۔ فعل ونان ایسا کلمہ، ایسا کلمہ۔ جو معنی خود بتائے۔ زمانوں میں سے کوئی زمانہ معنی خود بتائے۔ خود بتائے اور زمانوں میں سے کوئی زمانہ موجود ہو۔ زمانہ موجود ہو۔ جیسے ضرب، نصر وغیرہ وغیرہ۔ اہن حظ۔ آیا کتھ سمجھ؟ اہن حظ۔ اَمہِ گوٚو حرف۔ حرف۔ اسم اور فعل کو ملائے بغیر سمجھ میں نہ آئے۔ Short definition. اسم اور فعل ملائے بغیر۔ فعل کے ساتھ ملائے بغیر، ملائے بغیر۔ سمجھ میں نہ آئے۔ نہ آئے۔ اب بناو أسۍ کُل سٲرسٕے نحوس، چھُنا ٹھیٖک؟ اہن حظ۔ گۄڈٕ کیٛاہ پوٚر اَسہِ؟ شاباش، لفظ۔ لفظ۔ لفظ کتھ ونان؟ یہِ جو آدمی کے منہ سے نکلے۔ گوٚو لفظ۔ اتھ کٔژ قٕسم؟ زٕ۔ لفظ موضوع۔ لفظ محمل۔ لفظ موضوع ونان معنی دار لفظ۔ اتھ معنی دار لفظس آسن زٕ قٕسم۔ زٕ قٕسم۔ یا آسہِ مفرد، یا کیٛاہ آسہِ؟ مرکب۔ مفرد ونان أکسٕے لفظس، مرکب ونان اَمہِ کھۄتہٕ زیادٕ۔ چھا سمجھ آو؟ جی۔ زٕ یا دۄیو کھۄتہٕ علاوٕ۔ اتھ چھُ دوٚیِم ناو مفردس أسۍ کلمہٕ۔ کلمہٕ، کلمہٕ۔ یہِ کتھ چھُ شاباش ونان أسۍ مفردس۔ مفردس چھُ دوٚیِم۔ اتھ کلمس کٔژ قٕسم چھِ؟ ترٛےٚ۔ اسم، فعل تہٕ حرف۔ اسم ونان تتھ یُس پنُن معنی پانے ونہِ، زمانو منٛز آسہِ نہٕ کانٛہہ زمانہٕ موجود کینٛہہ۔ فعل ونان تتھ کلمس یُس پنُن معنی پانے ونہِ، مگر زمانہٕ آسہِ اتھ منٛز موجود۔ حرف ونان تتھ یُس نہٕ اسم تہٕ فعل منٛز یی کینٛہہ۔ از گٔے ییٖژاہن، تُہۍ کٔرِو یہِ یاد، انشاءاللہ پگاہ پرو بیٚیہِ ہن، ہاں؟ انشاءاللہ۔